نمسکار مہراج۔ ماجہِ کٔشیٖرِ چھِ ساسہٕ بٔدۍ لَچھِ بٔدۍ وٮ۪دوان اَتھ دٔتۍ تہِ پرٛتِبھاین ہٕنٛدۍ دٔنی پٲدٕ کٔرمٕتۍ، یَتھ منٛز کلہن چھُ، بِلہن چھُ، جونراج چھُ، شرٛیٖور چھُ، شُک چھُ، پراجبٹ چھُ، یا نینمتھ اینہٕکۍ سنت چھِ۔ یہاں تک کہ یہِ تہِ چھُ یِوان ماننہٕ کہِ یُس اشٹادھیاے گوٚو، گرٛیمر یُس ویاکرن چھُ سنسکرتُک، تَمیُک بٲنی یُس چھُ، سُہ تہِ چھُ پاننی یِمن وَنان، سُہ تہِ چھُ کٲشرُے۔ کالی دس تہِ دَپان چھُ کٲشرُے۔ تہٕ اَتھ تہِ چھِ سٮ۪ٹھاہ پرٛمان، یُس پاتنجلی چھُ، یہِ تہِ چھُ کٲشرُے۔ وائی ایس ناگراجا چھُ وَنان، اگر ہسا کٔشیٖرِ ہُنٛد کنٹربیوٗشن کَڑو سنسکرت لِٹریچر منٛز، تَتہِ سا روزِ نہٕ کِہیٖنۍ، تَتہِ سا روزِ صرف گَتَے یوت۔ مگر یِمو ساروی تھدیو سنتو، ریشو تہٕ دارشنِکو، فلاسفرو منٛز یُس ساروی کھۄتہٕ سرس چھُ، ییٚمِس کٲشرٮ۪ن بٹن ہُنٛد نہ اَستہٕ گژھن وول سِری یی ماننہٕ، سُہ چھُ مہامہیشوراچاریہ ابھِنو گُپت۔ یہِ چھُ سُہ سِری ییٚمہِ سناتنُک، ییٚمہِ بھارت بھوٗکھنڈُک، یُس ہمیشہِ ساسہٕ بٔدٮ۪ن ؤرین اَسہِ یزتھ تہٕ مان تہٕ پرٛایڈ دی، وِشیش کر کٲشرٮ۪ن بٹن۔ ویاپت چراچر بھاو وِشیشم، چنمیم ایکم اننتم انادیم، بھیرو ناتھ اناتھ شرنیم، تنمے چِتے تیا ہِد وندے۔ اَمہِ ستوترُک یُس بٲنی چھُ، اتی بھیشن کٹبھاشن، یُس اَمہِ ستوترُک بٲنی چھُ، تہٕ ییٚمۍ تنتر لوک تہٕ ییٚمۍ ساسہٕ بٔدٮ۪ن ستوترن ہٕنٛز رچنا کٔرمٕژ چھِ، أمِس ابھِنو گُپت جی مہاراجس، أمِس یِتھِس تھٔدِس بھیرو سوروٗپ سنتس، دارشنِکس، فلاسفرس چھُ نرجلا ایکادشی دۄہ وۄہروود آسان۔ تہٕ رام شیو ترکا آشرم چھُ أمۍ سُنٛد وۄہروود بڑٕ خۄشحال پٲٹھۍ ساسہٕ بٔدیو ہتہٕ بٔدیو ؤریو پٮ۪ٹھ مناوان۔ یِنہٕ واجنہِ بوموارِ دۄہ 18مہِ تٲریٖخ چھُ أمۍ سُنٛد جنمہٕ دۄہ پٮ۪وان۔ تہٕ اَمہِ دۄہ چھِ مےٚ سٲرسٕے سماجَس سۭتۍ وٮ۪نتی، یہِ چھِ اپیٖل میٛٲنۍ کہِ اَمہِ دۄہ گوٚژھ بھیرو ستوترُک پاٹھ گَرٕ گَرٕ گژھُن تہٕ بیٚیہِ أمِس ہِوِس مُنیٖشی سٕنٛدِ، أمِس ہِوِس وٮ۪دوان سُنٛد، أمِس ہِوِس بٔڑِس فِلاسفر سُنٛد، أمِس ہِوِس بَٹہٕ سِری سُنٛد جنمہٕ دۄہ گوٚژھ یُن اَکھ ٹرٛبیوٗٹ أمِس دِنہٕ، اَکھ تٔہَر گٔژھ یِنۍ اَمہِ دۄہ کرنہٕ۔ یہِ گوٚژھ خۄشحال پٲٹھۍ یُن یہِ دۄہ مناونہٕ۔ یِہوٚے چھِ میٛٲنۍ وٮ۪نتی۔